اَپٲری۔ یہِ حظ گٔے کَتہِ حُسین صٲبَس اَتھِ۔ بہٕ بچاوہو شاید۔ مجیٖد صٲب چھِ کران أنٛدرٕ کَنہِ پیکِنٛگ۔ یہِ گوٚو آب۔ آ، زٕ۔ یور گٔژھِتھ وَنہٕ بہٕ تہِ اَبَس، مےٚ کَر خانٛدر۔ اَدٕ کیٛاہ یار، ساروِیو مۄکلوو خانٛدر کٔرِتھ، مےٚ چھُ وٕنہِ خانٛدر کَرنَے۔ بہٕ چھُسو مذاق کران، اَبہٕ چھِ میٛٲنۍ ویٖڈیو رِگیوٗلَر وٕچھان، سۄ پَے مےٚ اگر تٔمۍ یہِ ویٖڈیو۔ گوٚو راج ٹوٹھ۔ بہٕ وَسہٕ جلدی بۄن، نَتہٕ روزِ نہٕ گاڑِ منٛز مےٚ یِژھ جایے۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہِ جِگر میٛٲنۍ آسَن سٲلِم ٹھیٖک۔ آز چھِ سٲنِس گَرَس اَندَر اَکھ سپیشَل دۄہ۔ تُہۍ ٲسِو سونٛچان، یُتھ کیٛاہ سپیشَل دۄہ چھُ؟ یعنی یُس میٛٲنۍ سِسٹَر چھِ، تٔمِس چھُ آز گَرٕ گژھُن۔ واریاہ آسَن سونٛچان، کوٚت گَرٕ چھُس گژھُن؟ گَرا چھُ یِہوٚے تٔمِس۔ کینٛہہ ٹایم برٛونٛہہ کَریکھ میٛانہِ بیٚنہِ خانٛدر۔ سۄ ٲس پَتہٕ گَرٕ آمٕژ، تو آز چھُ تٔمِس پَنُن گَرٕ گژھُن۔ یعنی کٲشِر پٲٹھۍ چھِ تَتھ وَنان پھِرٕ سال۔ تو فی الحال چھُس بہٕ گَری، آنٛگنَس منٛز، مےٚ تہِ چھِ گژھُن پھِرٕ سالَس۔ تو واریاہ مَزٕ یی یار، دعوت کھٮ۪مو آز پھِرٹایَس منٛز۔ آزُک وِلاگ سٹارٹ کَرنہٕ برٛونٛٹھ چھُو تۄہہِ اَکھ لۄکٕٹ رِکوٮ۪سٹ، اگر تُہۍ آزُک میون وِلاگ فیس بُک پیجَس پٮ۪ٹھ چھِو وٕچھان، فیس بُک پیج کٔرۍزیو ضروٗر فالو۔ اگر یوٗٹیوٗب چینلہِ پٮ۪ٹھ چھِو وٕچھان، یوٗٹیوٗب چینل تہِ کٔرۍزیو ضروٗر سبسکرایب۔ تو کرتے ہیں جی آج کا پیارا سا وِلاگ سٹارٹ۔ اَسہِ چھِ آز واریاہ مہمان تہِ آمٕتۍ، تو لۄکُٹ بوے تہِ چھُ آمُت۔ بویا، ژےٚ کیٛاہ چھُے ناو؟ امان۔ سیوٚد وَن، پوٗرٕ ناو کیٛاہ چھُے؟ امان۔ امان صٲب ٲسۍ زِ وَنان کیٛاہ؟ امان صٲب۔ بہٕ کیٛاہ وَتے؟ بوے۔ بوے؟ پَنُن بوے کِنہٕ لُکہٕ ہُنٛد بوے؟ پَنُن۔ ہاں، سچ میں؟ ہاں۔ أنٛدرٕ چھِ چلان پیکِنٛگ، کینٛژھن چیٖزن چھِ کران پیک۔ تو أسۍ وٕچھو أنٛدرٕ کیٛاہ پیکِنٛگ چھِ چلان۔ أسۍ اَژو أنٛدر کُن، تُہۍ ہیٚکِو وٕچھِتھ۔ أنٛدرٕ چھِ چلان پیکِنٛگ۔ تو مجیٖد صٲب چھِ کران أنٛدرٕ کَنہِ پیکِنٛگ۔ یہِ گوٚو آب۔ آز چھُس بہٕ زیادٕ سمارٹ گوٚمُت۔ بہٕ تھاوٕ اَصٕل پٲٹھۍ گۄڈٕنٮ۪تھ کیمرا پَتھر۔ وٕچھِو تُہۍ، مےٚ باسان آز چھُس بہٕ زیادٕ سمارٹ گوٚمُت۔ تُہۍ ہیٚکِو وٕچھِتھ یار، بہٕ کوٗتاہ سمارٹ چھُس، کاژور چھُس یار۔ کاژور اوسُس بہٕ لۄکچار پٮ۪ٹھَے، آز چھُس بہٕ زیادَے کاژور گوٚمُت۔ سٲری چھِ کران تیٲری، یعنی پھِرٕ سالَس چھِ گژھُن۔ یہِ گوٚو بِلال صٲب، بِلال صٲب چھِ کران ہاے۔ راج ٹوٹھ۔ گوٚو راج ٹوٹھ۔ بہٕ وَسہٕ جلدی بۄن، نَتہٕ روزِ نہٕ گاڑِ منٛز مےٚ یِژھ جایے۔ لاسٹَس چھُ مےٚ پیدل شاید گژھُن۔ بہٕ بچاوہو شاید۔ بہٕ یا تُل۔ آ، زٕ۔ کیٛاہ کوٚرُتھ؟ اَپٲری۔ یہِ حظ گٔے کَتہِ حُسین صٲبَس اَتھِ۔ نہ حظ، پَتہٕ رَٹہِ پانَے تَس تُہۍ ژھاوٕ۔ کیٛاہ حظ؟ وٕنکیٚنَس چھُس بہٕ ییٚتی بیٚنہِ ہِنٛدۍ۔ بَتہٕ تہِ مۄکلو اَسہِ کھٮ۪تھ، دعوت ٲس فِٹ۔ بہٕ ہیوٚکُس نہٕ زیادٕ بَتہٕ کھٮ۪تھ کینٛہہ، کیٛازِکہِ بَتہٕ کھٮ۪نہٕ برونٛٹھَے چیوٚو مےٚ تھوڑا جوٗس وغیرہ۔ مےٚ آیہِ برونٛہہ یَڈٕ بٔرِتھ۔ پَتہٕ آو نہٕ بَتہٕ تِتھ پٲٹھۍ کھٮ۪نہٕ کینٛہہ۔ خۄدا صٲب کٔرِنۍ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز بیٚنہِ آباد، بیٚیہِ گژھِ ہمیشہ کورٮ۪ن ریسپیکٹ کَرُن۔ أکِس کورِ ہٕنٛز زندگی کیٛاہ چھِ آسان؟ ییٚلہِ اَکھ کوٗر چھِ زٮ۪وان أکِس گَرَس اَندَر، تو ییٚلہِ سۄ 20 ؤرِش، 22 ؤرِش، 18 ؤرِش چھِ گژھان، پَتہٕ چھِ تٔمِس گَرِکۍ خانٛدَر کَران، پَتہٕ چھِ تٔمِس بیٚکِس گَرَس منٛز پٮ۪وان گژھُن، پَتہٕ وٕچھُن تِہُنٛد ماحول۔ یعنی یہِ تٔمِس گَرِ چھُ آسان ماحول، سُہ پٮ۪وان چینج کَرُن۔ پَتہٕ وٕچھُن ییٚتہِ تٔمِس خانٛدَر کَرَن، تِمَن کیُتھ ماحول چھُ گَرِ، تِتھَے پٲٹھی چھُس پٮ۪وان تِمَن سۭتۍ وۄتھُن بِہُن۔ یور گٔژھِتھ وَنہٕ بہٕ تہِ اَبَس، مےٚ کَر خانٛدَر۔ اَدٕ کیٛاہ یار، ساروِیو مۄکلوو خانٛدَر کٔرِتھ، مےٚ چھُ وٕنہِ خانٛدَر کَرنَے۔ بہٕ چھُسو مذاق کران، اَبہٕ چھِ میٛٲنۍ ویٖڈیو رِگیوٗلَر وٕچھان، سۄ پَے مےٚ اگر تٔمۍ یہِ ویٖڈیو وٕچھ۔ پھِرٕ سال تہِ مۄکلیو، وۄنۍ نیرو أسۍ گَرٕ۔ ویٖڈیو کٔرۍزیو نہٕ سِکِپ کینٛہہ، وِلاگَس منٛز چھِ واریاہ مَزٕ برٛونٛہہ کُن یِنہٕ وول۔ بیٚیہِ اگر تۄہہِ میٛٲنۍ چَنَل وٕنہِ تہِ سَبسکرایب آسیو کَرنَے تھٲومٕژ، سَبسکرایب کٔرۍزیو، فیس بُک پیج کٔرۍزیو فالو۔ Let's continue. تو دوستو، أسۍ وٲتۍ گَرٕ، دعوت تہِ کھیٚیہِ اَسہِ پھِرٹایَس منٛز۔ تو مےٚ سوٗنٛچ تھوڑا کَرو رایِڈ یا سکوٗٹی پٮ۪ٹھ۔ تو آج بہت ٹائم کے بعد تھوڑا سا رائیڈ ماریں گے بھائی لوگ۔ او بھائی، تو وٕنکیٚنَس درٛاوُس بہٕ یوکُن رائیڈ کرنہِ۔ یَتھ ایریاہَس چھِ وَنان گُگلوٗسا، ڈسٹرکٹ کۄپوٲرِس اَندَر چھُ۔ سکوٗٹی چھُس بہٕ وٕنکیٚنَس اَکے اَتھٕ چلاوان، بیٚکہِ اَتھٕ چھُس وِلاگ تُلان۔ برٛکھ گژھِ نہٕ لَگُن کینٛہہ، تَوَے چھُس بہٕ وارٕ وارٕ پَکان۔ بیٚیہِ گژھِ ہمیشہ ڈرٛایو وارٕ وارٕ کَرُن، یعنی چھِنہ وَنان speed thrills but it kills۔ یُتھُے ڈرٛایوِنٛگ کَرنہِ کھَسو نا، ہمیشہ گژھِ پنٛنِس مٲلِس ماجہِ ہُنٛد سونٛچُن کہِ اگر مےٚ برٛکھ لوٚگ، اگر مےٚ زیادٕ سپیٖڈ کھٲج، اگر مےٚ خۄدا رٔچھِن برٛکھ لوٚگ، میون مول موج کیٛاہ کَرِ پَتہٕ؟ وٕنکیٚنَس آوُس بہٕ گَرٕ، مےٚ چھُ کھۄنہِ منٛز یہِ لۄکُٹ شُر، تُہۍ ہیٚکِو وٕچھِتھ۔ تو أمِس چھِ گَرِ وَنان لۄکُٹ کٲشُر بوے۔ یہِ چھُنہ مےٚ سۭتۍ بَناوان منٛزٕ منٛزٕ ویٖڈیو، ریٖل چھِ یہِ مےٚ سۭتۍ بَناوان۔ یُس تہِ ریٖل یہِ مےٚ سۭتۍ بَنایہِ، سُہ چھُ گژھان وایرَل۔ 800K چھِ تَتھ اِنسٹاگرٛامَس پٮ۪ٹھ گژھان وِوٕز۔ تو أمِس چھُکھ تھوٚمُت وۄنۍ گَرِ ناو لۄکُٹ کٲشُر بوے۔ ژٕ کر لۄکُٹ کٲشُر بوے؟ ہاے کر، ہاے، ہاے کرو، ہاے، ہاے، ہاے کرو، ہاے، ہاے۔ تو جی دوستو، آج کا ولاگ نا یہیں اینڈ کرتے ہیں۔ مےٚ چھِ اُمید تۄہہِ آسِوٕ آزُک ولاگ پسنٛد آمُت۔ تو وٕنکیٚنَس کوٚرُن مےٚ کَلَس زبردست دود، یَتھ زَن کٲشِر پٲٹھۍ چھِ وَنان کَلا پھٹنَس۔ مٮ۪نٛگہٕ چھِنہ یِوان پھٹنَس کَپٲرۍ، تی لوٚگ مےٚ وٕنکیٚنَس گژھنہِ۔ زبردست کوٚرُن کَلَس دود، لیکن مےٚ چھُ وۄنۍ ویٖڈیو ایڈِٹ تہِ کَرنَے۔ پَتہٕ چھِ لاسٹَس کَران لُکھ غلط کمٮ۪نٛٹ، ماجہِ لٮ۪کھ کَڑان، بیٚنہِ لٮ۪کھ کَڑان۔ تو تِمَن کیٛاہ ہسا چھِ نیران؟ یعنی بہٕ چھُس کَران واریاہ محنت، سٹرگل چھُس کَران۔ مےٚ چھُ خۄدا صٲبَس پٮ۪ٹھ بروسہٕ، اِنشاءاللہ کَرِ مےٚ خۄدا صٲب کامیاب۔ یُس اِنسان محنت آسہِ کَران، پَتہٕ آسہِ تٔمِس خۄدا صٲبَس پٮ۪ٹھ بروسہٕ، خۄدا صٲب ترٛاوِ نہٕ تٔمِس زٕہٕنۍ پَتھر۔ باقی اگر تۄہہِ آزُک ولاگ پَسنٛد آسہِ آمُت، میون فیس بُک پیج تہِ کٔرۍزیو فالو، یوٗٹیوٗب چَنَل تہِ کٔرۍزیو سبسکرایب، تاکہِ تُہۍ روٗزِو میٛانہِ سوشَل میٖڈیا فیملی سۭتۍ جُڑِتھ۔ مےٚ دِیِو مےٚ اِجازت، اللہ حافظ۔